وٕنکیٚنَس پانہٕ أچھو لایِو ہاوان تۄہہِ أسۍ کہِ سانہِ وادی کٔشیٖرِ منٛز یُس زَن اللہ تعالیٰ سٕنٛدٮ۪ن عظیٖم انعاماتو منٛز اکھ عظیٖم انعام چھُ، سُہ گوٚو جویہِ آب۔ اور جویہِ آب یُس زَن سانہِ کٔشیٖرِ منٛز چھُ، خصوٗصی طور ییٚمیُک تذکرٕ تُہۍ بوزان چھِو، تَتھ چھِ أسۍ وَنان چشمَے ویری ناگ۔ چشمَے ویری ناگ یُس أسۍ عُرفِ عامَس منٛز وَنان چھِ، اَصٕل چھِ یہِ چشمہٕ، یہِ ناگ سانہِ وٮ۪تھ، یَتھ أسۍ وَنان چھِ کٔشیٖرِ منٛز دٔریاے جہلِم، یُس زَن سٲرسٕے کٔشیٖرِ سیراب کران چھُ۔ اگر أسۍ ییٚمیُک وجہ تسمیہ وَنو، یہِ ویرِ ناگ کیٛازِ چھِ یَتھ وَنان؟ اچھا۔ چنانچہ ویرِ چھِ کٲشِر پٲٹھۍ استعمال گژھان امارٕ خٲطرٕ، محبت خٲطرٕ، ماے خٲطرٕ۔ گوٚو سُہ ناگ ییٚتہِ پٮ۪ٹھ دُنیاہکِس تمام طبقہ ہائے انسانیت خٲطرٕ ماے محبت چھُ۔ اور یُس یہِ آب چھُ، اَتھ چھُ بیٛاکھ معنی یِوان۔ ویرِ چھِ وَنان وارِ تہِ۔ گوٚو کٔشیٖرِ ہُنٛد اکھ اکھ وٲر، اکھ اکھ چپہٕ، اکھ اکھ زٔمیٖنُک ٹُکڑٕ یپٲرۍ ییٚمہِ ناگُک آب سیراب کرنہٕ خٲطرٕ واتان چھِ بذریعہ دٔریاے جہلِم۔ گوٚو لہذا چھُ دٔریاے جہلِمُک اصلی سورس، اصلی آریجن یِہوٚے ناگ۔ یِتھ پٲٹھۍ چھِ وادی کٔشیٖرِ ہٕنٛدِس چپس چپس منٛز ییٚمیُک یہِ محبت، یہِ امار بصوٗرتِ ماے تہٕ محبت، یَتھ آبس سۭتۍ چھِ مایہِ محبتٕچ مِلوَن۔ تَوَے چھِ یَتھ ویرِ ناگ وَنان۔ گوٚو سُہ ناگ ییٚتہِ پٮ۪ٹھ مایہِ محبت تہٕ ییٚتہِ پٮ۪ٹھ سُہ آب یُس زَن سانٮ۪ن دِلَن منٛز سٮ۪ٹھاہ تراوت چھُ پٲدٕ کران۔ تہٕ سانہِ کٔشیٖرِ منٛز یِم تہِ زَن زُو زٲژ چھِ، یعنی أسۍ وَنو وسیٖلَے آب یُس زُو چھُ، تَمیُک بُنیاد چھُ ییٚتی پٮ۪ٹھ شروٗع گژھان۔ لہذا چھِ تَوَے سٲرسٕے کٔشیٖرِ منٛز یہِ ناگ ییٚمہِ لحاظہٕ یِوان سٮ۪ٹھاہ جان، مُتبرک تہٕ اہم ماننہٕ۔ اور یِہوٚے چھُ سُہ ناگ یَتھ زَن وٕنکیٚنَس نہ صرف کٔشیٖرِ اَندَر سیاح سٲلٲنۍ یِوان چھِ وٕچھنہِ، بلکہِ دُنیاہَس کِس کوٗنَس کوٗنَس منٛز یِم لُکھ چھِ، تِم چھِ ییٚتہِ پٮ۪ٹھ سفر کران۔ اور یِم زَن سٲنۍ محققیٖن چھِ، ریسرچ کران چھِ وادی کٔشیٖرِ ہٕنٛدٮ۪ن یِم زَن اَصٕل وسیٖلے آب چھِ، تَتھ ریسرچَس منٛز چھِ تِمَن پٮ۪وان لٲزمَن ییٚمہِ ناگٕچ تاریٖخ پَرٕنۍ، ییٚمہِ ناگَس مُتعلِق تاریٖخ زانٕنۍ، تِکیٛازِ ییٚمہِ ناگٕچ تاریٖخ چھِ زیادٕ سیٖنہٕ بہ سیٖنہٕ سانٮ۪ن بُزرگَن نِش۔ وجہ تسمیہ یا ییٚمِکۍ یِم زَن باقٕے پَتہٕ ٹرٛبیوٗٹٕز نیران چھِ، کۄلہٕ چھِ نیران، تُہۍ چھِو وٕنکیٚنَس تہِ وٕچھان کوٗتاہ ٹرٛانسپیرنٹ، کوٗتاہ صاف، کوٗتاہ شفاف آب چھُ یہِ اور کوٗتاہ فلو چھُ یہِ۔ تہٕ اللہ تعالیٰ سٕنٛز کۭژاہ عنایت چھِ۔ یہاں تک کہ یَتھ آبَس منٛز چھُ بیٚیہِ ذی روح مخلوٗق یہِ وٕنکیٚنَس چھُو تۄہہِ نظرِ گژھان۔ سانہِ کٔشیٖرِ منٛز یِم زَن مشہوٗر یہِ حظ اَکھ لذیذ غذا چھُ یِوان ماننہٕ، سُہ ہسا گٔے گاڈ، تہٕ خصوٗصاً جہلِمٕچ گاڈ۔ یہِ جہلِمٕچ گاڈ وٕنکیٚنَس تُہۍ ییٚتہِ پٮ۪ٹھ وٕچھان چھِ، یَتھ ناگَس منٛز چھُ بے شُمار گاڈٕ اَسہِ، تہٕ یُس زَن اَسہِ بیٛاکھ اَکھ ذٔریعہٕ چھُ۔ تہٕ آبَس منٛز یِم مخلوٗقات چھِ، تِمَن منٛز چھِ گاڈ یِوان ماننہٕ ساروی کھۄتہٕ لذیذ چیٖز۔ اور یہِ گاڈ چھِ یَتھ ناگَس منٛز پَنُن آماج گاہ، پَنُن گَرٕ، پَنُن، یہِ حظ وَنو أسۍ کہِ زِندٕ روزنُک خاص مقام بنوومُت۔ تہٕ لہذا توٚر اَسہِ وٕنکیٚنَس فِکرِ ناظریٖن کرام کہِ وٕنکیٚنَس چھِ أسۍ گورنمنٹ ہاے سکوٗل سُپر ناگامہ، یُس زَن سرحدی ضلع کۄپواریُک اَکھ سٮ۪ٹھاہ معروٗف یہِ حظ سکوٗل چھُ، مدرسہٕ چھُ، تہٕ اَمہِ مدرسٕکۍ تمام تر بچہِ پرٛایمری پٮ۪ٹھ ہایَس تام چھِ وٕنکیٚنَس ییٚمہِ، یَتھ أسۍ وَنو کہِ چشمے ویری ناگُک نظارٕ کرنہٕ خٲطرٕ تۄہہِ برٛونٛہہ کَنہِ، اور تُہنٛدِ خٲطرٕ کوٚر اَسہِ آز یہِ مۄختصر ویٖڈیو تیار، تاکہِ تُہۍ تہِ کَرو أسۍ پانَس سۭتۍ سۭتۍ زٲنیاب اور اَتھ سفرَس منٛز شٲمِل حال۔ مگر تُہنٛزن نظرن منٛز تھاوو أسۍ یہِ کہِ ییٚمیُک بہاو، ییٚمِچ صفٲیی، ییٚمہِ صفٲیی سۭتۍ چھُ پٔزۍ پٲٹھۍ یہِ سانٮ۪ن دِلہٕ قلبن منٛز محبت، ماے تہٕ سُہ ویوٗر پٲدٕ کران، یُس زن ییٚمیُک اصلی ناو ویرِ ناگ، یِتھ پٲٹھۍ مےٚ تۄہہِ ابتداہس منٛز ووٚن۔ تہٕ پکان روزو انشاءاللہ، بیٚیہِ تہِ روزو مزید مُلاقات کران تۄہہِ سۭتۍ۔ تۄہہِ گژھان چھُو سٲنۍ ہونہار طالبہِ علم۔ یِم طالبہِ علم أنۍ أسۍ آز ییٚمہِ پارکہِ ہُنٛد یہِ نظارٕ کرنہٕ خٲطرٕ، تِکیٛازِ یَتھ ویرِ ناگ چہِ پارکہِ منٛز یِم زٕ خصوٗصی طور مےٚ ووٚن آبٕچ ذِکِر کٔر، اَمہِ پَتہٕ یُس زَن وٕنکیٚنَس ییٚتہِ فطری مناظر تۄہہِ نظرِ گژھان چھِ، فطری مناظرَن منٛز کٔشیٖرِ ہُنٛد ساروی کھۄتہٕ اہم کُل یُس ماننہٕ یِوان چھُ، یُس سانہِ شہجارُک بٲعث چھُ، اور سُہ ہسا گوٚو چِنار، یَتھ أسۍ بوٗنۍ وَنان چھِ۔ یہِ بوٗنۍ چھُ سُہ اکھ اہم کُل، یُس زَن کٔشیٖرِ منٛز چھُ سٲنۍ تاریٖخ، سٲنۍ ماضی اَسہِ پیش کران۔ اور سانہِ ماضی منٛز چھِ سٲنۍ یِم زَن فور فادٲرٕس چھِ، تِم چھِ آمٕتۍ بُنیٲدی طور سٮ۪نٹرل ایشیا پٮ۪ٹھ، ایران، عراق۔ تۄہہِ چھُ بوٗزمُت حضرتِ پیٖرِ کامل یَس عُرفِ عامَس منٛز أسۍ وَنان چھِ، یہِ حظ امیٖرِ کبیٖر، میٖر سید علی ہمدانی۔ تہٕ أمۍ سٕنٛدِ وساطت یا تِمَن برونٛٹھ چھِ سٲنۍ تاریٖخ کہِ یِم ییٚتہِ کٔشیٖرِ ہٕنٛدۍ بسکیٖن چھِ، یِہُنٛد آرِجن چھُ یا یِم کینٛہہ واریاہ قبیٖل قوم چھِ آمٕتۍ سینٹرل ایشیا پٮ۪ٹھ، ایران پٮ۪ٹھ، عراق پٮ۪ٹھ، تُرکی پٮ۪ٹھ، مگر تِمو چھِ پَنٕنۍ ثقافت تَمہِ وِزِ یور۔ تہٕ سٲنۍ کٔشیٖر یُس زَن چھِ، یہِ چھِ ملٹی ڈاینامِک۔